بسم اللہ الرحمن الرحیم۔ آز چھِ 30 جوٗن، بوموار چھِ آز۔ سون سکوٗل چھُ UPS مُقام۔ کلاس چھُ سون ٲٹھمہِ ہُنٛد۔ سبجکٹ چھُ اَسہِ کشمیٖری۔ ٹاپک چھُ اَسہِ سب ٹاپک کٔشیٖرِ ہٕنٛز پرٛانہِ عمارژٕ۔ أتھۍ منٛز چھِ اَسہِ آز سب ٹاپک خانقاہِ معلیٰ۔ خانقاہِ معلیٰ ہَس مُتعلِق چھِ اَسہِ سارنٕے تھوڑا بہت پتہ۔ یہِ چھِ سٲنِس سرینگرَس منٛز اَکھ خانقاہ، زٲنہٕ کدلہٕ تہٕ فتح کدلہٕ درمیان۔ اَپٲرۍ چھِس اَکھ دٔریاو تہِ پَکان۔ تٔتھۍ دٔریاو بٔٹھِس پٮ۪ٹھ چھِ یہِ۔ پرٛٲنۍ یِم بُزرگ ٲسۍ، میٖر سید علی ہمدانی یا تسُنٛد فرزند میٖر محمد ہمدانی، 1394 عیٖسویَس منٛز چھُ یہِ تعمیٖر کرنہٕ آمُت، ییٚمہِ وقتہٕ سلطان حسن شاہ ٲسۍ۔ أتھۍ مُتعلِق چھِ یُس تٕہٕنٛز کِتاب چھِ کٲشُر، اَمیُک پیج نمبر چھِ 98۔ 98س پٮ۪ٹھ چھِ خانقاہِ معلیٰ ہیٚکہِ لیکھِتھ۔ اَمہِ کُے یُس یہِ پیراگراف چھُ، اوٚڑ اَپارِ، اوٚڑ یَپارِ، یہِ پَرو أسۍ، تُہۍ تہِ تھٲیِو کِتابہِ کُن نظر، اَسہِ لَگہِ پانَے پَتہ کیٛاہ چھُ خانقاہِ معلیٰ لیکھنہٕ آمُت۔ خانقاہِ معلیٰ، یہِ مشہوٗر خانقاہ چھِ سرینگرس منٛز زٲنہٕ کدلہٕ تہٕ فتح کدلس درمیان ویٚتھِ ہٕنٛدِس دٔچھنِس بٔٹھِس پٮ۪ٹھ۔ اَمِچ بُنیاد آیہِ حضرت امیر کبیر میٖر سید علی ہمدانی رحمۃ اللہ علیہ سٕنٛدِس فرزند حضرت میٖر محمد ہمدانی سٕنٛدِ دٔسۍ ترٛاونہٕ۔ کَتھ چھِ یاد تھاوٕنۍ، میٖر سید علی ہمدانی رحمۃ اللہ علیہ سُنٛد یُس لڑکہٕ اوس، تسُنٛد فرزند اوس، تس اوس ناو حضرت میٖر محمد ہمدانی۔ تِموٕے وجہ چھِکھ اَمِچ بُنیاد اَمہِ خانقاہٕچ کُن دِژمٕژ۔ سلطان سکندرن کرنوو 1394 عیٖسویَس منٛز یہِ اُکہٕ پور عمارت تعمیٖر۔ یہِ چھُ اُکہٕ پور لیکھِتھ پرنس منٛز۔ اُک پور، یَتھ أسۍ وَنان انگریزی پٲٹھۍ سنگل سٹوری۔ سلطان حسن شاہ سٕنٛدِ زمانہٕ 1460 عیٖسویَس منٛز گوٚو یہِ خانقاہ نار لگنہٕ سۭتۍ شہیٖد۔ تہٕ اَتھ چھِ کر لوٚگمُت نار؟ بنومُت چھُکھ یہِ 1394س منٛز، تقریباً 100 ؤری گٔژھِتھ چھُ اَتھ نار تہِ لوٚگمُت۔ بادشاہن ہیٚژ اَتھ أنٛدۍ أنٛدۍ پُرنہِ مُلۍ تہٕ خانقاہ کِس احاطس وُسعت دِتھ بنٲوٕن پرٛانہِ بُنیٲژ پٮ۪ٹھ نوٚو تعمیٖر۔ یعنی أنٛدۍ أنٛدۍ یِم مکان ٲسۍ، تِم آیہِ سرکار کہِ طرفہٕ مٔلۍ ہٮ۪نہٕ، تِمن آسِکھ بدل جاے دِژمٕژ، پتہٕ گٔیہِ یہِ نوٚو تعمیٖر۔ 1493 عیٖسویَس منٛز کوٚر سلطان محمد شاہ سٕنٛزِ خاندارنہِ، ییٚمِس صالحہ موج ناو اوس، سلطان محمد شاہ سٕنٛز خاندارِنۍ ٲس یہِ، أمِس اوس ناو صالحہ موج۔ کیٛاہ کوٚر أمۍ؟ پنُن زیور تہٕ those نداش کٕنِتھ خانقاہِ معلیٰ نَیہِ سرٕ تعمیٖر۔ یعنی أمۍ سلطان محمد شاہ سٕنٛز خاندارنہِ چھُ پنُن those کٕنِتھ یہِ نَیہِ تعمیٖر کوٚرمُت۔ اَمہِ پتہٕ گوٚو 1731 عیٖسویَس منٛز یہِ خانقاہ نار لگنہٕ سۭتۍ بیٚیہِ شہیٖد۔ گوٚو دوٚیمہِ لٹہِ تہِ لوٚگ اَتھ نار 1731س منٛز۔ گۄڈٕ لوٚگُس 1460س منٛز اَکہِ پھِرِ نار۔ دوٚیمہِ پھِرِ لوٚگُس 1731س منٛز نار۔ بناونہٕ اوس آمُت 1394س منٛز۔ مسا مسا آیہِ خانقاہس منٛز موجوٗد تبروٗک بچاونہٕ۔ تبروٗک چھُ لیکھِتھ اَتہِ۔ خانقاہ کرنوو دۄن ؤرین منٛز ابو البرکات خانن نَیہِ سرٕ تعمیٖر تہٕ أنٛدۍ أنٛدۍ بنوونس حُجرٕ۔ بیٚیہِ آیہِ تعمیٖر کرنہٕ۔ منٛزس لٲگنس ژور مضبوٗط تھمب۔ لبن تہٕ تالوس آسہٕ سۄنہٕرۍ میٖلہِ سۭتۍ اورادِ فاتحہ لیکھنہٕ۔ گوٚو، اَتھ چھِ اورادِ فاتحہ آمُت لیکھنہٕ۔ خانقاہ معلیٰ ہٕچ اصل عمارت چھِ مربع، یعنی مربع گٔے سُہ شکل یَتھ ژۄنوَے سایڈ آسَن پانہٕ ؤنۍ برابر۔ اَمیُک کٕن چھُ بڑٮ۪ن شاہ تیٖرن پٮ۪ٹھ۔ شاہ تیٖر چھِ وَنان لٔکرِ ہٕنٛز یُس گیل بٔڑ آسہِ، یِمن منٛز بڈٕ شاہی سیرِ گٔرِتھ برنہٕ چھِ آمژٕ۔ اَمِکۍ دارِ دروازٕ چھِ ہَچہِ کامہِ ہٕنٛدۍ بہتریٖن نموٗنہٕ۔ اندر اژوُن لتہٕ وٕٹ چھِ دِوٕرۍ کنٮ۪ن ہٕنٛز۔ دِوٕرۍ کنہِ ٲسِو تُہۍ زانان، چھِ کٔنۍ آسان گٔڑِتھ۔ دِلن پٮ۪ٹھ چھِ بٔڑۍ ؤتھرٕ پوش وۄتلاونہٕ آمٕتۍ۔ آستان اندر چھُ اکھ بوٚڑ روق، یتھ دٔچھِنۍ کھووٕرۍ 14 خلوٗق کوٹھرِ چھِ۔ آستانُک بوٚڑ روق چھُ شیٖشہٕ کامہِ، ہَچہِ کامہِ تہٕ خطٲیی ہٕنٛدٮ۪ن نموٗنن ہُنٛد بے جوڑ نموٗنہٕ۔ خانقاہ آنگنہٕ کِس دٔچھنِس کوٗنس منٛز چھُ سُہ یادگار پلیٹ فارم موٗجوٗد، ییٚمہِ پٮ۪ٹھ اپریل 1931 عیسویس منٛز کٲشرٮ۪و شخصی راجس خلاف گۄڈٕنِچ لٹہِ بغاوتُک اعلان کوٚر۔ تُہۍ چھِو مانان، سُہ کوٚرُکھ وۄنۍ ییٚتہِ ختمٕے ییٚمہِ حکوٗمتن کہِ یومِ شہدا یُس مناوان چھِ ییٚتہِ۔ تہٕ یہِ چھُ تَمیُکُے اِشارٕ، تَمیُک تہِ چھِ اَتہِ اکھ نِشان، ییٚمہِ ساتہٕ ییٚتہِ کیو لوٗکو اَتھ شخصی رازٕچ گۄڈٕنِچ لَٹہِ بغاوت کٔر 1931 منٛز۔ سُہ پلیٹ فارم چھُ اَتہِ موٗجوٗد۔ اَمہِ پلیٹ فارمہٕ پٮ۪ٹھ آو تحریٖر تہٕ تقریٖر چہِ آزٲدی ہُنٛد مُطالبہٕ کرنہٕ۔ خانقاہ معلیٰ چہِ مسجد چھِ سۄنہٕ میٖلہِ سۭتۍ اورادِ فاتحہ تہٕ قرآن شریٖفٕکۍ آیات لیکھِتھ۔ اَمیُک محراب چھُ خطٲیی ہُنٛد اکھ شاندار نموٗنہٕ۔ خانقاہس منٛز چھِ کینٛژن مخصوٗص دۄہن پٮ۪ٹھ تبرکاتن ہٕنٛز زیارت کرنہٕ خٲطرٕ لوٗکن ہٕنٛز رٔج آسان لٔجمٕژ۔ یہِ کیٛاہ سا گوٚو خانقاہ معلیٰ؟ تہٕ کم سے کم چھُ ییٚتہِ یاد تھاوُن، 1394 منٛز آو میٖر سید علی ہمدانی سُنٛد لڑکہٕ میٖر محمد ہمدانی، تٔمۍ کرنوو تعمیٖر۔ 1480 منٛز لوٚگ گۄڈٕنِکۍ پھِرِ نار، بیٚیہِ آو تعمیٖر کرنہٕ۔ 1731 منٛز لوٚگ بیٚیہِ نار، بیٚیہِ آو تعمیٖر کرنہٕ۔ تہٕ اَتھ برٛونٛہہ کنہِ چھُ وٕنکیٚنَس سُہ پلیٹ فارم، یَتھ منٛز ییٚتہِ کیو لوٗکو تَمہِ وقتہٕ آزٲدی خٲطرٕ اکھ نعرٕ چھُ دیُتمُت۔ سُہ دۄہ تہِ ٲسۍ أسۍ مناوان۔ باقٕے وٕچھو پتہٕ۔